پرٛدَٹھ نہ ٹاس کَڑان۔ آہا، واہ واہ، یور گژھِ یُن۔ کوٚت؟ مزار کَنہِ۔ ہے، بس أتھۍ سۭتۍ۔ کیٛاہ، اَڑیو تھٲومٕتۍ سٹیٹس، اَڑیو تھٲومٕتۍ کیٛاہ تام۔ آ، تُہۍ چھِو رہبر سُنٛد تھاوان، تُہۍ چھِو کٲنٛسہِ عٲلمہٕ سُنٛد تھاوان، تُہۍ چھِو کٲنٛسہِ ذٲکِر سُنٛد تھاوان، کٲنٛسہِ مُصنِف سُنٛد کلام تھاوان۔ زٕہٕنۍ گژھِ نہٕ یِم تۄہہِ خدمت کران چھِو، چاہے نواح ذٔریعہٕ، باقٕے مرثی پرنہٕ ذٔریعہٕ، مجلسہِ منٛز چھِ أسۍ بوٚڑ آداب یہِ ہیٚچھان کہِ اِنسان گژھِ نہٕ، اگر پرٛٮ۪تھ کینٛہہ چیٖز بنہِ، مُنافِق گژھِ نہٕ بنُن قطعاً۔ أکۍ سٕنٛز کتھ أکِس، أکۍ سٕنٛز کتھ أکِس، أکۍ سٕنٛز کتھ۔ مُمکِن چھُ مےٚ گژھِ وٕنکیٚس وننس پھیرنس، مےٚ گژھِ حدیثس منٛز پھیرٕ فرق۔ یہِ کتھ شیرُن؟ شیرُن کر چھُ یہِ؟ یہِ چھُنہ مےٚ شیرُن؟ یہِ ما چھُ دُکان وٲلِس شیرُن؟ نہ، اَسہِ چھُ عادت گوٚو نا، مثلاً أمِس بُزرگوارس، مےٚ یا بیٚکِس، اَسہِ چھُ عادت گوٚو کینٛہہ پھیرٕ فرق گژھِ، بہرحال سُہ چھُ بشری تقاضہٕ۔ پتہٕ کیٛاہ چھِ أسۍ کران؟ أسۍ چھِ وۄتھان صُبحن لگان پینٛڈ کتہِ؟ أمِس ما شیرُن یہِ؟ شیرُن کتھ چھُ یہِ؟ ییٚمۍ یہِ ووٚن، یہِ چھُ تۄہے أمِس وَنُن۔ یِتھ پٲٹھۍ حض اوس تۄہہِ وَنُن، تۄہہِ گوٚو یِتھ پٲٹھۍ۔ یہِ وَنہِ، مےٚ گوٚو غلط، مۄکلے پریشٲنی۔ دوٚیِم کیٛاہ گژھِ، ییٚلہِ یہِ دوٚیمہِ لَٹہِ کَرِ؟ دوٚیمہِ لَٹہِ گژھِ نہٕ أمِس یہِ۔ نہ، یُس یہِ اَکہِ پٮ۪ٹھ بیٚکِس جایہِ، بیٚکہِ پٮ۪ٹھ بیٚکِس جایہِ، بیٚکہِ پٮ۪ٹھ، کیٛازِ؟ آز چھِ، یُس یہِ سوشل میٖڈیا چھُ، یہِ چھُ ایڈوانس حض۔ یہِ چھُ عجیٖب۔ یعنی یہِ یِتھ پٲٹھۍ یہِ یوٗٹِلایز گژھِ گژھُن، یِتھ پٲٹھۍ یہِ یوٗز گژھِ گژھُن، تِتھ پٲٹھۍ چھُنہٕ گژھان کِہیٖنۍ، چھُنہٕ گژھان۔ کالہٕ أکۍ سُنٛد، صُبحن أکۍ سُنٛد۔ حالا مجلس چھَنہٕ اَسہِ یہِ ہیٚچھناوان۔ مجلس کیٛاہ چھُ ہیٚچھناوان؟ اگر تۄہہِ باسے کُنہِ جایہِ، خۄدا کۭتہَن عٲبَن چھُ اَسہِ پردٕ کران؟ تُہی ؤنِو، تُہی ؤنِو۔ نٮ۪مازِ صُبح پوٚر نہٕ مےٚ کِہیٖنۍ، یہِ چھُ گرِکٮ۪ن سارنٕے پتہ، أمۍ پوٚرُے نہٕ۔ مگر خۄدایَن کوٚر تَمہِ پتہٕ پردٕ۔ ییٚمۍ نہٕ ماہِ رمضانس روزے دارِ، خۄدایَن ما ووٚے، ہے ڈول پھلٲنۍ کٔڑِو نٮ۪بر، ووٚے نہٕ۔ تہٕ اَسہِ کیٛاہ دٔلیٖل چھِ تیٚلہِ گژھان؟ اچھا، گوٚو کٲنٛسہِ، مثلاً، گژھِ کٲنٛسہِ نتہٕ کینٛہہ نتہٕ کینٛہہ گژھِ۔ یہِ کٔمۍ خۄدایَن دیُتوٕ تۄہہِ اِجازت، یہِ کٔمۍ دیٖنَن دیُتوٕ تۄہہِ اِجازت، تُلِو تہٕ کھٲلِو فیس بُکَس؟ گوٚو، اَمیُک مطلب گوٚو، أسۍ چھِ پنٕنۍ عمل کران پننیو اَتھو ضایع۔ نہ، یہِ چھُ کرُن۔ مجلس چھِ اَسہِ بدل چیٖز ہیٚچھناوان۔ مجلس چھِ ہیٚچھناوان، یُس ژےٚ دوٗر ییٚمہِ دٲیرٕ نِش چھُے یِموٕے چیٖزو گوٚمُت، یہِ اَنُن نزدیٖک۔ مےٚ کوٚر گۄڈَے عرض، یُس تۄہہِ کھڑا ییٚتَس روح اللہ صٲب چھُ، یہِ چھُ بشر، معصوٗم چھُنہٕ یہِ۔ یِم بۄنہٕ کَنہِ بِہِتھ چھِ، تُہۍ کیٛاہ چھِو؟ معصوٗم چھِو نہٕ، بشر چھِ۔ بشری تقاضہٕ، اَسہِ گژھِ غلط گژھُن، کیٛازِ چھُ بشری تقاضہٕ اَسہِ۔ کیٛازِ سٲنِس جبلتس منٛز، سٲنِس لُکنتس منٛز چھےٚ غلطی، چھےٚ یہِ ہیٚکہِ بہصوٗرت ہیٚکہِ گٔژھِتھ۔ مگر اَسہِ چھُ پتہٕ تھوٚومُت تقدم أتھۍ پٮ۪ٹھ۔ پھلٲنۍ گوٚو یا پھلٲنۍ۔ تُہۍ کٔرِو پانے خیال، علمن کٔر ییٖژ ترقی۔ تُہۍ چھِو آسان پرٛدٕ پرٛدٕ نہ ٹاس کَڑان۔ آہا، واہ واہ، یور گژھِ یُن۔ کوٚت؟ مزار کَنہِ۔ ہے، بس أتھۍ سۭتۍ۔ کیٛاہ، اَڑیو تھٲومٕتۍ سٹیٹس، اَڑیو تھٲومٕتۍ کیٛاہ تام۔ آ، تُہۍ چھِو رہبر سُنٛد تھاوان، تُہۍ چھِو کٲنٛسہِ عٲلمہٕ سُنٛد تھاوان، تُہۍ چھِو کٲنٛسہِ ذٲکِر سُنٛد تھاوان، کٲنٛسہِ مُصنِف سُنٛد کلام تھاوان، شوٗبان چھُ یہِ۔ دَپان، ہے، أمۍ کیٛاہ تھوٚومُت یہِ؟ اِنسان گژھان یہِ ہُتھ فرسوٗد چیٖزن سۭتۍ، یِمن منٛز نیٖرِو۔ کیٛازِ؟ حُسینی جوان ہٮ۪کن نہٕ یِم چیٖز کٔرِتھ۔ خبر تۄہہِ چھُو فِکرِ تران؟ مےٚ دیٖزیو معٲفی اگر تۄہہِ سخ تہِ آسہِ۔ بہٕ چھُسو نہٕ تۄہہِ واز پران یہِ کینٛہہ، یہِ چھُس بہٕ پننِس پانس پران۔ اَسہِ چھِ تھاوٕنۍ تِمے چیٖز، تِمے چیٖز، ہم ییٚمہِ سۭتۍ اَسہِ دِل تہِ مطمئن روزِ، ییٚمہِ سۭتۍ اَسہِ دُنیا تہِ آباد گژھِ، ییٚمہِ سۭتۍ اَسہِ صلواتھا پٔرِو۔ اکھ مثال وَنو بہٕ بس، یہِ چھُ مےٚ ضروٗری وَنُن۔ یہِ اوس مسجد أکِس منٛز، ٲسۍ زٕ جوان، یِم ٲسۍ یِوان پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ دۄہ یِوان، یِم ٲسۍ نٮ۪ماز پران تہٕ گژھان۔ اَکہِ دۄہ ووٚتھ اکھ جوان أمِس مولوِیَس، بہٕ نہ حض یِمے نہٕ وۄنۍ نٮ۪ماز وٮ۪ماز پرنہِ کینٛہہ۔ دٔپِس، دٔلیٖل؟ تُہۍ چھِوا ییٚتۍ امام بارسٕے منٛز، یعنی حٲضِر، نِندٕر نہٕ کینٛہہ۔ اکھ ووٚتھُس، دوٚپنَس، ہے، بہٕ نہ حض یِمے نہٕ پگہہ پٮ۪ٹھ کینٛہہ۔ دٔلیٖل؟ دوٚپنَس، دٔلیٖل ہسا توتہِ گژھِ نہٕ بہٕ بوزُن۔ نٮ۪ماز کٔمِس پرٕنۍ؟ ہُمِس پانَس؟ ہسا مولوِیَس کیٛاہ گوٚو؟ أمِس کیٛاہ گوٚو؟ دوٚپنَس، وَن سا دٔلیٖل کیٛاہ گٔے؟ کَتھ حض سٔمۍزیو ووٚنمو حض۔ مےٚ چھُ حق تۄہہِ وَنُن۔ کیٛازِ؟ یُس تُہۍ محبت اَسہِ دِوان چھِو، أسۍ چھِنہٕ واقعاً اَتھ لایق کینٛہہ۔ مگر یُس تُہۍ جوان، تُہۍ بُزرگ اَسہِ محبت دِوان چھِو، حقیٖقتاً أسۍ کیٛاہ چھِو تۄہہِ واپس دِوان؟ محبت چھِو نہٕ تُہۍ اَسہِ دِوان، تُہۍ چھِو حضرت زہرا سٕنٛدِس کلامس دِوان۔ تۄہہِ چھُو ہُہ تہِ ٹوٹھ، یہِ تہِ ٹوٹھ، کیٛازِ؟ أسۍ چھِ پران کلامِ حضرت سید شُہداء۔ ہُمِس تہِ، ییٚمِس تہِ، نتہٕ وٕچھِو، یعنی واریاہ، واریاہ گیپ چھُ۔ ووتُس، دٔلیٖل کیٛاہ چھِ؟ دوٚپنَس، ییٚتہِ یہِ چھُنہٕ حض پھلٲنۍ، سُہ چھُ آسان پتہٕ موبایل چلاوان۔ بیٛاکھ چھُنہٕ حض، سُہ حض پران بڑِ دۄہس نہٕ دِوان پرنہٕ۔ بیٛاکھ چھُنہٕ حض، سُہ آسان پننہِ کتھٕ کران۔ سۄ چھےٚ ذہنس منٛزٕے؟ یہِ ووٚن مےٚ تۄہہِ أتھۍ پٮ۪ٹھ۔ اِشارٕ نَے ووٚنُم، یہِ ووٚن مےٚ، یہِ کٔر مےٚ بیٚیہِ کوٹ وۄنۍ رٮ۪وایت اَتٮ۪تھ۔ أمۍ ووٚن، دوٚپنَس، چلو ٹھیٖک چھُ، وۄنۍ ییٚلہِ نہٕ ژٕ یِکھ، وۄنۍ ییٚلہِ نہٕ ژٕ یِکھ، توتہِ کر اکھ کٲم۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، تُلَے گِلاس اَن یوٗرۍ۔ أمۍ تُل تہٕ دوٚپنَس، یہِ آبہٕ گِلاس اَن رَٹ۔ دوٚپنَس، یَتھ مسجد پھیر سٲرسٕے۔ ییٚتہِ چھُوا؟ یہِ چھےٚ بَڑٕ، مےٚ کوٚر اَتھ کٲشُر ترجمہٕ، یہِ چھےٚ حکایت۔ دوٚپُس، تَلہٕ یَتھ مسجد پھیر سٲرسٕے، یہِ چھُ پھیران۔ دوٚپُس، مگر آبہٕ قطرٕ گژھِ نہٕ اَکھ تہِ پیوٚن۔ اَکھ آبہٕ قطرٕ گژھِ نہٕ پیوٚن۔ ہُہ کیٛاہ کَرِ؟ ہُہ چھُ اَکھ نظر دِوان زنٛگَن، بیٛاکھ نظر دِوان گِلاسَس، بیٛاکھ نظر دِوان ہُمِس۔ یعنی بَڑٕ دلچسپی سان تمام عناصر تھٲیِم کُکُن۔ ییٚتہِ چھُ آمُت بہٕ وضوٗ تہٕ یوٚتام أمۍ نِشان آبَس اوس تھوٚومُت، دوٚپنَس، یارا، ییٚمہِ منٛز گژھِ نہٕ قطرٕ پیوٚن۔ یہِ ووٚتھ ییٚلہِ پھیٖرِتھ تھوٗرِتھ آو، أمۍ کوٚر أمِس یِتھَے پٲٹھۍ یہِ امانت پٲٹھۍ یہِ آبہٕ گِلاس حوالہٕ۔ دوٚپُس، ہے، ییٚمہِ منٛز کیٛازِ پیوٚو نہٕ کینٛہہ؟ دوٚپُس، ہے، تَس کیٛاہ چھُکھ ژٕ وَنان؟ مےٚ پیٚیہِ، دوٚپنَس، بہٕ اوسُس دَپان، مےٚ گوٚژھ نہٕ دَب۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، ژےٚ کوٚرُتھ مےٚ آمُت۔ دوٚپنَس، ییٚلہِ ژےٚ یہِ آبہٕ گِلاس توٚگُے عناصرو سۭتۍ بچاوُن، ییٚلہِ ژٕ نٮ۪ماز پرنہِ چھُکھ یِوان، مجبوٗری کیٛاہ چھِ عناصر بیٚکِس کُن تھاونہِ؟ خبر کَتہِ چھِو تُہۍ؟ مےٚ توٚگ نہٕ ظٲہرِ وَننُے۔ وٕچھِو، بہٕ وَنہٕ نہٕ زیٖٹھۍ زیٖٹھۍ تِم آیہِ وَنو نہٕ تۄہہِ بہٕ کینٛہہ، نہ آسہِ مےٚ پانسٕے عمل، نہ آسہِ کینٛہہ، یَتھ تہِ چھُنہٕ۔ کٲشِر پٲٹھۍ چھُنہٕ تُہۍ گژھِ کٲشِر پٲٹھۍ دالہٕ وٲلِتھ وَنٕنۍ کَتھ، یُس سارنٕے فِکرِ تَرِ، تہِ وَنہٕ نہٕ بہٕ کینٛہہ۔ دوٚپنَس، ژےٚ اوسُے نا نظر اوکُنُے؟ دوٚپنَس، تھٲے زِ، ژےٚ کیٛاہ مجبوٗری ٲسٕے؟ یِتھ پٲٹھۍ ژےٚ یَتھ رٲچھ کٔرٕتھ، تِتھَے پٲٹھۍ کَر تہٕ ژٕ ہُتھ نٮ۪مازِ وقتَس رٲچھ۔ ژےٚ کیٛاہ مجبوٗری چھِ کَن تھاوٕنۍ بیٚکِس سۭتۍ؟ یہِ تمام عناصر تھاو تہٕ کَس کُن؟ خۄدایَس کُن۔ ییٚتہِ چھِ تمام دربار یِموٕے چیٖزو سۭتۍ سٔجِتھ۔ تمام دربار۔ دُنیاہَس منٛز چھُ امام زین العابدین فرماوان، دُنیاہَس منٛز چھُ مُخلص اِنسانَس بہر صوٗرت، أمِس چھُ پٮ۪وان واریاہ بے عزتی ہُنٛد سامنہٕ کَرُن۔ أمِس چھُ بہر صوٗرت اَکہِ دروازٕ کَڑان بیٚکِس۔ کیٛازِ؟ دُنیاہَس منٛز کَران راج تِمَے یِم مُنافِق تہٕ بیٚیہِ حٲسِد آسان۔ دُنیاہَس منٛز ہیٚکہِ نہٕ مومِن ہیٚکہِ نہٕ آرام سان بِہِتھ، کیٛازِ دُنیا چھُ مومِن سٕنٛدِ خٲطرٕ کیٛاہ؟ زِندان، قٲد خانہٕ۔ فِکرِ چھا تَران؟ وۄنۍ منٛگو أسۍ دُعا۔ اَسہِ موٚنٛگ نا اَتہِ پٮ۪ٹھ دُعا۔ وۄنۍ کیٛاہ چھُ وَنان صاحبِ کِتاب؟ مےٚ چھُ اُمید تُہۍ ڈٲلِو نہٕ کینٛہہ۔ دَپان خۄدایا، یَدوَے بہٕ چھُس ناپۄختہٕ خام، یَدوَے بہٕ چھُس۔ خۄدایم اَتھ تُلِو موضوٗع۔ تھوٚو، تُہۍ ہا چھِو سٲری جوان، تُہۍ چھِو با اثر، مےٚ توٚگ نہٕ توٚتام یہِ بوزُن۔ تَوَے کوٚر مےٚ دُعا، اِنشاءاللہ تُہُنٛد اَمہِ منٛگنہٕ سۭتۍ، پَرنہٕ سۭتۍ کَرِ اِنشاءاللہ قبوٗل۔